السلام علیکم ورحمۃ اللہ وبرکاتہ، مہربٲنی کٔرِتھ یہِ ویٖڈیو وٕچھزیو اینڈس تام، یہِ چھُ سون کٲشِر بوے ییٚمِس گوٚژھ مسلہٕ حال گژھُن، مہربٲنی کٔرِتھ ییٚمۍ سُنٛد بوٗزیو وار، وَن حظ بھائی کیٛاہ دٔلیٖل؟ السلام علیکم، مےٚ چھُ ناو زاہد منظوٗر، بہٕ چھُس روزان پامپرٕ، گوٚوُس رینا والی ٹُو فریق گلو، مےٚ اوس کیش چندس منٛز 3 لچھ رۄپیہِ وایٹ کلر بیگ، شادی مُبارک بیگ یُس چھُ تٔتھۍ منٛز، تٔتھۍ دوران رینا والی ٹُو فتح کلو دوران، مہربٲنی تہٕ مہربٲنی کٔرِتھ، مےٚ چھِنہٕ تِم پنٕنۍ کینٛہہ، تِم چھِ مےٚ بیٚیہِ سٕنٛدۍ، اگر کٲنٛسہِ آسان تُلمٕتۍ تِم کرن مےٚ فون، موبایل نمبر چھُ 7780811611، بیاکھ نمبر چھُ 9622595934، مہربٲنی کٔرِتھ تِم چھِنہٕ مےٚ پنٕنۍ کِہیٖنۍ، اگر کٲنٛسہِ آسان تُلمٕتۍ تِم دِن مےٚ واپس. ژٕ کَتہِ پٮ۪ٹھ کوٚت تانۍ آو؟ آرام سان رینا واری ٹُو فتح کدل یُتھُے أسۍ وٲتۍ مےٚ ٲسۍ نہٕ تِم چندس کِہیٖنۍ، تَتہِ پٮ۪ٹھ وٕچھ اَسہِ سٲرسٕے گوسی ہسپتال کِنۍ آوُس بہٕ، گژھِ ہسپتال مٔنٛزۍ یۄس وَتھ چھِ تَپٲری درٛایہِ سکوٗٹی پٮ۪ٹھ ٲسۍ أسۍ، وایٹ کَلر سکوٗٹی پٮ۪ٹھ، وایٹ کَلر بیگ اوس، یُس شادی مُبارک بیگ چھُ تٔتھۍ بیگس منٛز ٲسۍ تِم ٲسۍ مےٚ دٔچھنہِ طرفہٕ یَتھ چندس منٛز. وَن ژٕ کوٗتاہ کوٗتاہ اوس تَتھ منٛز؟ کیٛاہ کیٛاہ پہچان؟ دُسٲسِن بنڈل اکھ، بیٚیہِ ٲسۍ 5 ہتِن بنڈل 2. دُسٲسِن کوٗتاہ اوس ایماوُنٛٹ؟ تِم ٲسۍ 2 لچھ رۄپیہِ. دُسٲسِن 2 لچھ تہٕ 5 ہتِن؟ 5 ہتِن اوس 1 لچھ رۄپیہِ. 1 لچھ رۄپیہِ تِم ٲسۍ 2 بنڈل. مہربٲنی کٔرِتھ، یہِ چھِ سٮ۪ٹھاہ پریشان، مہربٲنی کٔرِتھ أسۍ چھِ تمام لُکن کران گُزٲرِش، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، تہٕ برٲے مہربٲنی اگرے کٲنٛسہِ یِم پونٛسہٕ آسن تُلمٕتۍ، اللہ تعالیٰ کٔرِو رحم تٔمِس نفرس ییٚمۍ یِم پونٛسہٕ آسن تُلمٕتۍ، مہربٲنی کٔرِتھ، یہِ چھُ موٚزوٗرۍ کران، أمِس چھِ ٲسۍ مٕتۍ بیٚکہِ سٕنٛدۍ یِم